ییٚلہِ یِم لۄکٕٹۍ لۄکٕٹۍ وَدَن سٲری، اَتی وَنہٕ بیٚیہِ۔ یہِ چھُ أزیُک مِصرٕ جناب زینب۔ بشیٖرو، مےٚ باین 40ہِم کوٚر نا بشیٖرو۔ روٗزِو نا کۄٹھٮ۪ن پٮ۪ٹھ، یَس یَس وار چھُ، یُس یُس یَتھ پتہٕ پتہٕ چھُ مجلِسہِ منٛز بِہِتھ، سُہ تہِ روزِ کۄٹھٮ۪ن پٮ۪ٹھ۔ بشیٖرو، شامٕکۍ کۭتۍ، شامٕکۍ، شامٕکۍ چھِ۔ یِم سا دَپکھ پادشاہ، یِم سا دَپکھ پادشاہ، کۭتیاہ وَدَن وٲلۍ چھُو؟ تٔمِس کیٛاہ کَرِ یُس بے قرار گژھِ؟ آ بشیٖرو، دَپنَے کم آمٕتۍ چھِ بشیٖرو۔ دٔپۍ زیکھ، شامٕکۍ کۭتۍ، شامٕکۍ، شامٕکۍ چھِ۔ سیٖنہٕ چھُ وایُن سارنٕے، سیٖنہٕ چھُ وایُن سارنٕے۔ آ بشیٖرو، مرگن تمام کوٚرُم بشیٖرو۔ شامٕکۍ کۭتۍ چھِ آمٕتۍ، شامٕکۍ۔ مدیٖنہٕ نٮ۪برو، مدیٖنہٕ نٮ۪برو، بِہِتھ چھِ مدیٖنہٕ نٮ۪بر۔ آ بشیٖرو، یِنہٕ دَپہَکھ زینب آیہِ بشیٖرو۔ زینب، بہٕ کیٛازِ وَنَکھ نہٕ؟ زینب، یِنہٕ وَنَکھ زینب آیہِ، یِنہٕ وَنَکھ اُمہِ کُلثوم آیہِ۔ اگر تِم وَنَے حسین کَتہِ چھِ، یِنہٕ کینٛہہ وَنہَکھ۔ اگر تِم وَنَے عباس کَتہِ چھِ، یِنہٕ کینٛہہ وَنَکھ۔ بشیٖر اَکُے شعر ؤنۍ زٮ۪کھ۔ بشیٖرو، چھا وَدَن وولا؟ شامٕکۍ کۭتۍ، شامٕکۍ، شامٕکۍ چھِ۔ اللہ اکبر، ووٚنمو زوٗ نٮ۪برو، بِہِتھ چھِ مدیٖنہٕ۔ آ بشیٖرو، روز أتی استاد، بہٕ وَنَے زُو اَتھ وَدنَس۔ خدایا، حاجت مندن ہٕنٛدۍ حاجات کر روا۔ اگر کانٛہہ بٮ۪مار چھُ یَتھ مجلسہِ منٛز، خدایا، ییٚمے آنہٕ کرُس شفایہِ کٲمل عطا۔ امام زین العابدین تہِ چھُنہ پکان گرٕ کُن۔ آ بشیٖرو، بہٕ شام ژھرٕے آیس بشیٖرو۔ یُس وَدِ عزادارو، یُس مَرِ سُہ وۄتھِ تھوٚد، پتہٕ وۄتھِ بیٚیہِ۔ اے یِمو قبر رٔٹ عزادارو، تِم وۄتھنا تھوٚد۔ بشیٖرو، شامٕکۍ چھِ۔ بِہِتھ چھِ مدیٖنہٕ۔ پتھر بِہِو، پتھر بِہِو، بہٕ وَنو سُہ۔ بشیٖرو، دٔپۍ زیکھ پادشاہس امام حسینس، پادشاہس امام حسینس۔ میٖجمٕژ قبرو چھکھ نہٕ میٖجمٕژ بشیرا۔ پاک بشیرو۔ اگر تِم دَپنَے امام حسینس کیٛاہ چھُ گوٚمُت؟ یہِ عزادارو ودنَے ؤنۍوا کِنہٕ ودا ودا ؤنِو؟ ودنَے ؤنۍوا عزادارو؟ بشیرا، تِم دَپنَے نا یِم، یہِ اگر جناب زینب آیہِ، امام حسین کَتہِ چھُ؟ دٔپۍ زیکھ، تس کورِ مٲلِس بنیوو نہٕ کفن۔ چھا ودن وولا ییٚتہِ کانٛہہ؟ چھا ودن وولا ییٚتہِ کانٛہہ عزادارو؟ دٔپۍ زیکھ، امام حسینس بنیوو نہٕ کفن۔ أکِس أکِس ودن وٲلِس کرالو۔ دٔپۍ زیکھ، تس بنیوو نہٕ۔ سیٖنہٕ وٲیِتھ بے سرو کوٚرکھ دفن بے خدا کٔرنو یہِ ودُن قبوٗل۔ اما ییٚلہِ جناب زینب نیٚبرَے بیٖٹھ، ادٕ درٛاے واویلا، واویلا سیٖنہٕ وٲیِتھ مدینٕکۍ لوٗکھ کران وا۔ اے مدینٕکۍ لوٗکھ درٛاے واویلا کران۔ یُتھُے وُچھُکھ جناب زینب آیہِ، یُتھُے وُچھُکھ علی مرتضیٰ سٕنٛز کوٗر آیہِ، ادٕ درٛاے کُس کُس نیرِ پتہٕ پتہٕ جناب زینبس۔ اے جناب زینب وٲژ ژھرٕے گرٕ عزادارو۔ ادٕ درٛاے واویلا، مدینٕکۍ لوٗکھ کران وا۔ ییٚلہِ مدینٕکۍ لوٗکھ واویلا کران درٛاے، وُچھکھ ییٚلہِ مسافری جناب زینب بنہِ یُتھُے مدینٕکۍ لوٗکھ درٛاے عزادارو، یِمو وُچھ کۄس تام مسافر بایا بِہِتھ۔ یِمو وُچھ کۄس تام مسافر بایا بِہِتھ۔ اَمہِ مدیٖنسٕے منٛز وُچھِکھ بِہِتھ، دَپان عزادارو۔ اللہ اکبر۔ دَپان أمِس اوس خاندار تہِ، یہِ تہِ درٛاو گرِ نٮ۪بر۔ جناب زینب ما بیٖٹھ أکسٕے جایہِ، یہِ بیٖٹھ گرِ نٮ۪برٕ کنہِ تہِ۔ یہِ خاندار درٛاس، دوٚپُس، "ہے مسافر، ییٚتٮ۪ن کیٛازِ چھَکھ بِہِتھ؟" ییٚتہِ چھُ عزادار۔ دوٚپنَس، "ہے مسافر، ییٚتٮ۪تھ کیٛازِ چھَکھ بِہِتھ؟" یِمن گرِ مسافر آسن درٛامٕتۍ، تِہنٛدِس برٛانٛدس پٮ۪ٹھ چھِنہٕ یِتھ پٲٹھۍ ودان۔ دوٚپنَس، تِمن ہٕنٛدِ برٛانٛدس پٮ۪ٹھ چھِنہٕ یِتھ پٲٹھۍ ودان۔ جناب زینب کیٛاہ وَنہِ ہٮ۪س؟ جناب زینب بیٖٹھ خاموش۔ ییٚلہِ یِمو وُچھ جناب زینب مسافر گٔمٕژ، ٲسۍ مدینٕکۍ وطن دار وطنو بِہِتھ مدینٕکۍ وطن دار درٛاے، یِم بیٖٹھۍ وتن پٮ۪ٹھ، دوٚپُکھ، "کتہِ چھِ جناب زینب؟" دوٚپُکھ، "کتہِ چھِ جناب زینب؟" عزادارو، یِمے چھِ دۄہ۔ دپان مرد آے، یِم مستوٗرات درٛاے سارے۔ یِمو چھُنہ واریاہ کٲلۍ وُچھمُت جناب زینب۔ یِم گٔے جناب زینبس نِش۔ اتہِ وُچھُکھ جناب زینب اکٕے کتھ۔ کیٛازِ؟ دپان تٲریٖخ، یہِ وُچھُکھ زٔمیٖنس کُن وُچھان۔ دوٚپُس زینب، کینٛہہ بیبایس، دوٚپُس، "ژٕ کیٛازِ چھکھ نہٕ آسمانس کُن وُچھان؟" دوٚپُکھ، "سۄ بیٚنہِ وُچھِ آسمانس کُن۔" اللہ اکبر، قیامتٕچ کتھ چھِ۔ دوٚپہس، "کیٛازِ چھکھ نہٕ وُچھان؟ زینب، ژٕ کیٛازِ نہٕ آسمانس کُن وُچھان؟" دوٚپُکھ، "مےٚ چھُ شامُک بازر یاد پٮ۪وان۔ عزادارو، مےٚ چھُ بٲے سُنٛد سر یاد پٮ۪وان۔ مےٚ چھُ علی اکبرُن سر یاد پٮ۪وان۔ مےٚ چھُ حضرت عباس سُنٛد سر یاد پٮ۪وان۔" عزادارو، دپان مرد آیہِ بیمارِ کربلاہس نِش۔ کیٛاہ دوٚپہس؟ دوٚپہس، یا امام لگوے فدا، أسۍ یا امام، أسۍ لگوے فدا۔ مٔنٛزلو منٛز مٔنٛزلا گُزری سکھ ژےٚ امام زین العابدینس ووٚنُکھ، کُس مٔنزِل اوسُے سکھ؟ بیمارِ کربلاہس ووٚنُکھ، کُس مٔنزِل اوسُے سکھ؟ اکٕے کتھ دۄہرٲوٕن ترٛیٚیہِ لٹہِ۔ دوٚپنکھ، مدیٖنہٕ کیو، بہٕ ونہٕ تُہۍ ؤنِو۔ شام، شام تہٕ شام۔ شام ورٲے کٔر نہٕ کتھ بیمارِ کربلا۔ شام، شام تہٕ شام سٲنۍ جدنو کیٛاہ بوٗزنا؟ بس یِم زٕ جملہٕ وَن، بس، بس۔ اَکہِ لَٹہِ وَنہٕ یہِ، اَکہِ لَٹہِ وَنہٕ۔ بس یِم زٕ جملہٕ وَن، أتی ترٛاو مرثی۔ ییٚلہِ جناب زینب بیٖٹھ مدیٖنس منٛز، اتہِ آیہِ مدیٖنہٕ چہِ مستورات۔ کینٛہہ پرزنٲو، کینٛژھو پرزنٲو نہٕ، تِکیٛازِ مرگن اوس حال کوٚرمُت جناب۔ یِمو نہٕ پرزنٲو کِہیٖنۍ، تِم چھِس ونان، زینب، أسۍ پرزناووتھ، أسۍ پرزناووتھ۔ کیٛاہ کتھ ؤنۍہَس؟ دوٚپہَس، یا زینبا، کربلا باین کوٚر ہاے تماما۔ کربلا باین کوٚر۔ سیٖنہٕ وٲیِتھ ؤنۍ زِ کینٛہہ نِشانے امام حسینُن چھُے ناو۔ یِہوٚے گوٚو پَرُن تہٕ یِہوٚے گوٚو وَدُن، یِہوٚے گٔے ماتم دٲری۔ دوٚپہَس، یا زینب، أسۍ پرزناووتھ، ژےٚ چھُے امام حسینُن کینٛہہ نِشان؟ دوٚپنکھ، آ، مےٚ چھُ نِشان۔ دوٚپنکھ، مےٚ چھُ نِشان، بہٕ چھَس تٔمۍ سٕنٛز بیٚنہِ، مےٚ چھُ۔ تۄہہِ پرزنٲوہَس نا؟ دوٚپہَس، نہ۔ اَدٕ کیٛاہ کوٚر جناب زینبن؟ دپان مرگو، ادٕ کوٚڑ بیٖبی زینبن بوے سُنٛد خوٗن جامہ۔ ادٕ کوٚڑ بیٖبی زینبن بوے سُنٛد۔ اکھ ودن وول روزِ استاد، اکھ حاجت مند روزِ استاد، اکھ بیمار دارا روزِ استاد۔ جناب زینبس وُچھ یہِ مسافری کِژھ ٲس حضرت زینبس۔ مرگو، کوٚڑ بیٖبی زینبن خوٗن جامہ بوے سُنٛد۔ سیٖنہٕ وٲیِتھ ٲسۍ ہاوانَے، بیوٚن بیوٚن ٲس۔ عزادارو، تۄہہِ لٔگنو سوت سیٖنہٕ واینَس۔ وۄنۍ نہ دۄیو اَتھو اَکہِ لَٹہِ سیٖنہٕ۔ احمدان ژھرے سٲنۍ بایو۔ مےٚ ما ییٚتہِ کانٛہہ پرزناوان چھُے عباس بایو۔ بیٖبی زینبن کوٚڑ بوے سُنٛد۔ ہاوانَے بیوٚن بیوٚن ٲس۔ ناظرین، آپ مشن کربلا پہ لائیو ٹرانسمیشن دیکھ رہے تھے، کاٹھی میدان، زڈیبل سری نگر سے، جہاں پہ کاروان حسینی کے جوانوں نے حسینی مجلس کا آج اہتمام کیا تھا حضرت زینب کبریٰ کے سلام اللہ کے سلسلے میں۔ تو یہ جو ٹرانسمیشن ہے ابھی ہم ختم کریں گے، اس کے بعد جو ذاکر سید آغا سعید اللہ اٹھیں گے، اس کا ہم الگ سے لائیو ٹرانسمیشن پہنچائیں گے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔